دوٚپُتھ لوٚکہٕ مول آرزو۔ امام جعفر صادق علیہ الصلوۃ والسلام، تِہُنٛد وفات چھُ آز۔ ییٚلہِ سُہ دٲخِل اوس اَنان، سُہ اوس پانہٕ بیٚہوان حظ زانُو رٮ۪تَن۔ زانُو رٮ۪تَن کۄٹھٮ۪ن پٮ۪ٹھ اوس بیٚہوان۔ چاہے اِمامٕے یوت تہِ اوس آسان قبرِ ہُنٛد مگر سُہ اوس پانَے کۄٹھٮ۪ن پٮ۪ٹھ بیٚہوان۔ اس لیے گژھن پانٛژَن دۄہَن تام آسُن کۄٹھٮ۪ن پٮ۪ٹھ۔ اگر زَن کانٛہہ آسہِ کمزور، سُہ ہیٚکہِ پَتھ کُن بِہِتھ، تٔمِس چھُنہٕ ماران کانٛہہ۔ پانٛژَن دۄہَن تام گژھن تھوٚد وۄتھٕنۍ پَرنہِ۔ دَپان موے گوٚو، دوٚپُتھ لوٚکہٕ مول آرزو۔ دَپان موے گوٚو بستر گِلکار آز۔ ہر جا شہرت خداے ونُن۔ ہر جا شہرت ژےٚ اَتھ پٮ۪ٹھ کران ہر ذی حیاتا استراحت۔ چھُنہٕ تُہٕنٛدِ بارگاہہِ نمد غروٗر سۭتۍ خاک سپدان، پٔرِو صلوات۔ اَمے موٗجوٗب یہِ مگر سُہ پیوٚو دوٗر، تُلِو بیٛاکھ صلوات۔ دَپان موے گوٚو، یِم لار ترٛاوان فرشن پانس خاک کران، یِم لار بِہِتھ پھیٚٹھ فرشہٕ کوٚر فون جنتہٕ کٮ۪ن فرشن، عاشق باشر افسرو، صلوات۔ عرشہِ اعلیٰ کہِ متقیٖم شانہِ آسن شاہ۔ حورن تہٕ رضوانن ہٮ۪تھ اَتھن کٮ۪تھ۔ دَپان موے بو، أمِس مٲلِس کُن دَپان، فرشہِ غفلت پٮ۪ٹھ وۄتھ، أسۍ چھِ سٲری وٕنکٮ۪س فرشہِ غفلت۔ فرشہِ غفلت پٮ۪ٹھ وۄتھ، نیٚنٛدٕر گٔیو۔ فرشہِ غفلت پٮ۪ٹھ وۄتھو۔ گۄنہگار پانو، میانہِ گۄنہگار پانو، فرشہِ غفلت پٮ۪ٹھ وۄتھو۔ فرشِ غفلت پٮ۪ٹھ وۄتھو۔ خدایا، شامُک ظُلم کر فنا۔ آ میانہِ پانو۔ چھُم۔